اللہ الرحمن الرحیم۔ پَرُس تہِ گٔیے مےٚ یہِ سوال تہٕ یِہُس تہِ فرموو کینٛژو سٲتھیو کہِ شبِ قدر چھِ 27 ماہِ صیام۔ حالانکہ مشہوٗر چھُ گوٚمُت 27، مگر صحیح احادیثن منٛز چھِنہٕ اَمِچ کٕہٕنۍ تہِ وضاحت۔ یِم طاق شب چھِ، تِمن طاق شبن منٛز چھُ آمُت اَسہِ وننہٕ کہِ شبِ قدر ژھٲنٛڈِن یِمن طاق شبن منٛز۔ سُہ ہیٚکہِ 21 تہِ ٲسِتھ، سُہ ہیٚکہِ 23 تہِ ٲسِتھ، سُہ ہیٚکہِ 25 تہِ ٲسِتھ، سُہ ہیٚکہِ 27 تہِ ٲسِتھ، سُہ ہیٚکہِ 29 تہِ ٲسِتھ۔ لہذا 27 چھُ مشہوٗر گوٚمُت، 27 چھےٚ شبِ قدر، دَپان حظ آز مَناوو شبِ قدر۔ بلکہِ اُمتِ مسلمہس منٛز یِمن سارنٕے مُسلمان باین چھُس بہٕ اکھ لۄکُٹ بوے گُزٲرِش کران کہِ یِم طاق شب چھُو، تِمن کٔرِو وَژھِ وٲنٛجہِ سان قدر۔ یِمن اندر لٔبِو شبِ قدر۔ وٕچھِو محمد رسول اللہ صلی اللہ علیہ وسلم کیٛاہ عمل ٲسۍ یِمن طاق شبن منٛز کران۔ نہ حظ، أسۍ کیٛاہ وَنو طاق شبن منٛز؟ رسول رحمت صلی اللہ علیہ وسلم نہ ٲسۍ ماہِ صیامس آرامٕے ترٛاوان۔ صحابہ ٲسۍ نہٕ آرامٕے ترٛاوان۔ قیام اللیل ٲسۍ، تراویح ٲسۍ نٮ۪صٕف نٮ۪صٕف رٲژ تام پران۔ تتہِ پٮ۪ٹھ اوس تہجد شروع گژھان۔ تہٕ لہذا یِم شب چھِ، یِم شبِ قدر، یتھ منٛز اللہ تبارک و تعالیٰ چھُ فرمان، "انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر۔" تۄہہِ کیٛاہ پتہ چھو لیلۃ القدر کیٛاہ چھُ؟ لیلۃ القدر خیر من الف شہر، ساسن رٮ۪تن برابر چھُ۔ ادٕ اَسہِ کیٛازِ چھِنہٕ تگان قدر کرٕنۍ؟ أسۍ کیٛازِ ڈلیمٕتۍ یوٗتاہ؟ أسۍ کیٛازِ مست گٔمٕتۍ شبِ قدر پٲٹھۍ چاے تہٕ حلوٕ کھٮ۪مہٕ ہاو، مگر یُس اَسہِ مین مقصد چھُ، سُہ نہٕ اَسہِ، سُہ اَسہِ فوت گژھان۔ صُبحس وۄتھان پتہٕ 11 بجہِ نِندٕر، دَپان کالہٕ اوسُے شبِ قدر، بہٕ اوسُے راتس ہُشیار۔ یہِ آسان حمامس منٛز وُشنیر تہٕ کتھٕ کران۔ میانہِ عزیٖزو، دوستو، بلاے لگو اگر کانٛہہ کتھ آسہِ مُشکِل گٔمٕژ، دِلس پٮ۪ٹھ نیٖزیو نہٕ کینٛہہ، مگر بہٕ تہِ تہٕ تۄہہِ تہِ، أسۍ چھِ اَمہِ مقصد نِش پتہٕ، اَسہِ چھِ مقصدٕے فوت گژھان، اَسہِ نہٕ شبِ قدر یِوان لبنہٕ۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ حفاظت، مےٚ تہِ حفاظت۔ تِلاوتُک کٔرِو تُہۍ کثرت یِمن طاق شبن اندر۔ قیام اللیلُک، معٲفی ہُنٛد کٔرِو، وَدٕ وَدٕ کٔرِو، اللہ تعالیٰ ہس مٔنٛگِو معٲفی۔ اتھ چھِ ونان نا سۄ فری ایڈ، یہِ لٔبِو، یوٗتاہ لٔبِو، یوٗتاہ نِیِو، تیوٗتاہ فٲیدٕ، لٔبِو فٲیدٕ، چھُے فٲیدٕ، رٔٹِو، مگر اَسہِ چھُنہٕ تگان لبنُے۔ تہٕ عزیٖز میانہِ دوستو، یِمن طاق شبن کٔرِو قدر، کیونکہ یِمن منٛز